تۄہہِ لٔج شیٚکھ آمژٕ، نَے بیٚیہِ کیٛاہ؟ یہِ ہَے ٲس لگے اَسہِ شیٚیہِ زَن۔ نَتہٕ وُچھُتھ نہٕ، آمَس تہٕ گامَس چھُ رُہُن یِتھَے کٔنۍ۔ اَسہِ شیٚیہِ بامبرے نہٕ، اَصلی کوٚرُتھ سورُے ژےٚ۔ ژےٚ دوٚپُتھ، اَتھ گژھِ ڈاکھ، اَتھ گژھِ ڈاکھ، کٕنو، کٕنو۔ مےٚ ہے ٲسۍ واے 5-6 کویِنٹَل تہٕ کِہیٖنۍ نَے آوُکھ۔ مےٚ ہے چھُ أنٛدرٕ تیلَن زیادٕ تہٕ زہرَے چھُ۔ وٕچھان چھَکھ نا ریٹہٕ کیٛاہ چھِ تۄہہِ واے۔ اَتہِ سارنٕے چھُے لَگے کٕننُے۔ ژٕے بامبرییَکھ نہٕ۔ ژےٚ آیَکھ ؤلۍ تہٕ ؤلۍ۔ تۄہہِ ساجہ کٕننو، ساجہ کٕننو، اَتھ یی نہٕ پَتہٕ کِہیٖنۍ، کِہیٖنۍ یِیَس نہٕ۔ یہِ ہۄکھِ پَتہٕ، اَتھ گژھِ پَتہٕ کَم رُہُن۔ یوٗت کال بہٕ تہِ آیَس گٔرَس، یوٗت کال ووٚن غنی شِشتٕرَن کٕن تہِ بہٕ تہِ۔ لَگہِ ہا بَلاے، مےٚ تہِ ژھُن پَتہٕ کٕنتھٕے۔ وۄنۍ کیٛاہ کَرٕ ہا؟ نَے ساجہ، وۄنۍ کَتے چھِ پَتہ آسان اِنسانَس؟ اَہنہِ، اگر مےٚ پَتہ آسہِ ہا اَتھٕ کھسہِ یوٗتاہ، بہٕ کَتے کٕنہٕ ہا تیٚلہِ؟ بہٕ تھاوٕ ہا نَے پَنُن تہِ یِتھَے کٔنۍ۔ اَہنہِ، مےٚ ہے دوٚپ، اگر دۄہ دۄہ گوٚو، اَتھٕ وَسہِ پَتہٕ، أتھۍ ہۄکھِ یہِ رُہُن تہٕ گژھٮ۪س پَتہٕ کویِنٹَل کھنٛڈ کَم۔ اَمے سببے دوٚپ مےٚ، اگر وٕنکٮ۪ن کَمٕے زیادٕ یِیَس، وٕنکٮ۪ن لَگہِ یہِ ہۄپٲرۍ زیادٕ، وٕنکٮ۪ن چھُ اوٚدُر رُہُن، وٕنکٮ۪ن کھسہِ یہِ واریاہ۔ اَدٕ وۄنۍ گوٚو اَتھ ڈَکھٕے، ییٚلہِ نہٕ تِمَن دۄہَن ٲسٕس ریٹھٕے۔ تہٕ بیٚیہِ گوٚو ہر ساتہٕ سانہِ وِزی، یَنہٕ یَنہٕ اَسہِ رُہُن چھُنہٕ آسان، تَنہٕ تَنہٕ ہے چھُ گژھان ریٹَس وَڑ۔ پَتَے چھُ اَتھ کھسان، مگر ییٚلہِ اَسہِ آسان لَگے رُہُن کُنمُت، پَتہٕ چھُ کھسان پرٛٮ۪تھ کُنہِ، ییٚلہِ مگر اَسہِ آسان چھُ تھوٚمُت سُہ سورُے کٕنِتھ۔ اَوٕ ہاے لَگے، اَتھ گوٚژھ نہ قٕسمت تہِ آسُن۔ لَگے یِمَن زٲنہٕ کَرنٮ۪ن چھُے سورُے یِتھَے کٔنۍ۔ اَدٕ بامبرے نہٕ، وٕنکٮ۪ن یِنَکھ رۄپیہِ 10 ساس۔ تَے بیٚیہِ نَے ٲس اَسہِ لَگے وَتھ تھاونَس تہِ کُنہِ جایہِ۔ اَہنہِ، تِمَن چھُ دوٚیِم پور سورُے یَلہٕ۔ تھاین لَگہِ ہا یِمنٕے کَمرَن منٛز بٔرۍ بٔرۍ۔ ییٚلہِ نہٕ وَتھ تہِ ٲس، تَے مےٚ حظ چھُ توتہِ رُہنہٕ کویِنٹَل کھنٛڈ نہ۔ بہٕ ہَے ٲسٕس دَپان، یُہُس وَو بہٕ سٲرسٕے رُہُن۔ مگر مےٚ حظ چھُ باسان، ترٛکھ جوڑا ژھٕنہوس بیٚیہِ کٕنِتھ۔ اَہنہِ، اَز حظ چھُ ریٹ اَصٕل۔ تۄہہِ دَپان ہے لَگہِ ہا 500 چھُ رُہنہٕ ترٛکھ۔ تۄہہِ واے، اوترٕ کُن اَسہِ 250۔ اَتھ حظ چھُ سیوٚد نٮ۪صبہٕ نٮ۪صٕب فرق۔ اگر رۄپیَس 20,000 اَسہِ اوترٕ آیہِ، اَز ییٖہَن 40,000 لَگہِ۔ تۄہہِ واے، تیلَن چھُ۔ ہَتَے ساجہ، کینٛہہ نہ چھُنہٕ۔ وَلَے، اَتھ منٛز تہِ ہے آسہِ کینٛہہ رُتُے۔ یہِ ہے چھُ لَگے قٕسمت آسان۔ وۄنۍ تہِ کیٛاہ کَرٕ؟ مےٚ ہے چھُے لَگے سورُے مالِنٮ۪ن یِتھَے کٔنۍ کٕننَے۔ اَہنہِ، تِمو ہے وَنیٛاو مےٚ، دَپیٛاوُکھ، "تھٲیِو، تھٲیِو تانٮ۪تھ۔" اَدٕ حبیٖبَن تہِ نَے مونُے۔ بیٚیہِ ٲسٕے اَسہِ لَگے رۄپیَن 10 ہِنٛز ضوٚرَتھ۔ مےٚ دوٚپ، وۄنۍ کَتہِ تھاوو لَلناوُن، ہورٕ یورٕ تُلُن کینٛہہ تانٮ۪تھ۔ اَکھتُے ہے کٔرٕن مےٚ چھٲتۍ تہِ خراب، ییٚلہِ أسۍ اَتھ رُہنَس سۭتۍ ٲسۍ کَران۔ اَمے سببے مےٚ دوٚپ، یہِ چھُ لانٛچ، یہِ ژھٕنو مۄکلٲیتھٕے۔ اَدٕ ژھٕنُے اَسہِ لَگے بَلاے کٕنِتھ۔ تَے وَلہٕ وۄنۍ، یہِ ہے آسان رۄبہٕ سٕنٛدِ طرفہٕ قٕسمَتَس۔ کینٛہہ نَے چھُنہٕ۔ خۄدایَن ہے آسہِ اَتھ منٛز تہِ کینٛہہ رُتُے، اَتھ منٛز تہِ ہے آسہِ کینٛہہ فٲیدَے۔ وۄنۍ نَے چھُ نیران بیٚیہِ پَشتاونہٕ منٛز کِہیٖنۍ۔ اَہنہِ، سُہ تہِ کُن۔ وۄنۍ کَتہِ ہٮ۪کو واپَس أنِتھ تہٕ اَنہٕ ہاو۔ وۄنۍ تہِ کُن، مہٕ ہےٚ ٹٮ۪نشَن۔ تۄہہِ لَگہِ سارنٕے ہے چھُے کٕننَے۔ اَہنہِ، ژٕ تہٕ بہٕ ہے بامبرے۔ بیٚیہِ دوٚپ مےٚ خبر، مےٚ ما ژھانٛڈن یِم نۄش وۄش، غنی ششتٕر ما ژھانٛڈِ پونٛسہٕ نہٕ۔ یِم گٔیاے سٲری اوٗرۍ، گرِ اوس نہٕ کٕہٕنۍ۔ مےٚ دوٚپ، وَلہٕ، یَتھ چھُ وٕنکٮ۪ن موقعہٕ، یَتھ مارو چوکہٕ۔ اَہنہِ، مےٚ دوٚپ، گرِ تہِ چھُنہٕ کٕہٕنۍ۔ وٕنکٮ۪ن اگر رۄپیہِ 10 کَمٕے یِیَن، یِم تھاوَکھ بہٕ پانسٕے۔ اَہنہِ، مےٚ نَے ووٚنُے کٲنٛسے لَگہِ کوٗتاہ آو، کوٗتاہ اوس رُہُن۔ مےٚ ہَے تھوٚوُے سورُے چانسٕے۔ تہٕ یِم نَے، ییٚلہِ دَپان چھُکھ ژوٗر دِنہِ یِیِو، آب شیرنہِ یِیِو، رُہُن وَونہِ یِیِو، تیٚلہِ نَے چھِ کَران غورٕے۔ بَس وۄنۍ ییٚلہِ باسان چھُ کٕننُک موقعہٕ ووت، پَتہٕ چھِ یِوان لَڑان لَڑان۔ زَن چھِکھ آسان ہوٗنۍ دوران پَتہٕ تِتھ پٲٹھۍ چھِ یِوان۔ اَدٕ مےٚ تہِ کیٛاہ کُن ژھۄپہٕ کٔرتھٕے۔ مےٚ تھٲو نہٕ کٲنٛسہِ لَگے کَنَن، کٔرٕم نہٕ خبر کٲنٛسہِ۔ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز چھَکھ نہ بامبران، بامبران چھَکھ نہ۔ ژےٚ چھُے باسان سلیٖمن کھیوٚو تہٕ مےٚ روزِ کھٮ۪نَے؟ اگر سۄ دٔریابس دِکھ نا وۄٹھ، ژٕ درٛوڑہَس پتہٕ پتہٕ، بہٕ کیازِ ترٛاوتھس ییٚتے، بہٕ تہِ دِمے وۄٹھ۔ اہنہِ مان، مان کیٛاہ چھےٚ ژےٚ تٔمِس سۭتۍ؟ سمجھی چھُنہٕ مےٚ یِوان، کۭژاہ بیعقل چھکھ ژٕ، کۭژاہ بیعقل چھکھ۔ اہنہِ تِمن اوس روہنن تُلمُت جیڑٕ، تِمن ٲس نہٕ وتھ کُنہِ جایہِ تھاونس، بیٚیہِ ٲس تِمن رۄپین 10 ہٕنٛز ضروٗرت، تِمن اوس سُہ لوٚگمُت دندٲنۍ گژھنہِ۔ ادٕ تِمن ٲس مجبوٗری کٕننٕچ، تِمو ژھُن کٕنِتھ، ژٕ تمبلییکھ۔ ژےٚ دوٚپُتھ زٕ رٮ۪تھ بس، سلیٖمن کھیوٚو تہٕ مےٚ روٗد کھٮ۪نَے۔ ہاے، وٕچھتا وۄنۍ ریٹ کوٚت وٲژ، وٕچھتَے وۄنۍ نٮ۪صبہ نٮ۪صب کیٛاہ چھُ فرق۔ اہنہِ زن ٲسی اَسہِ دِنۍ پونٛسہٕ، لگہِ ہی نہٕ پانس أتی۔ انان ٲسٕکھ تموکہ، ناستہِ پوٗرٕ ٲسٕکھ انان تہٕ کران ٲسٕکھ۔ ادٕ وۄنۍ کیٛاہ آسی أنٛدرٕ پھیران؟ تَو تُلہٕ، تھاو تو وۄنۍ، خبر وۄنۍ کٕم رۄپیہِ آیہِ تَتھ تہٕ۔ رۄپیَس 5000 آیَس تہٕ یِمنٕے پٮ۪ٹھ تُلہٕ بہٕ وۄنۍ وۄٹہٕ۔ تو نیر یہِ ہا آسان قٕسمَتَس۔ ژےٚ چھُے لوٚگمُت صرف یُتُے، ژٕ چھَکھ مان مان تہٕ مان مان کران۔ اہن، اِنسان چھُ تمبلنٕے تیٚلہِ کیٛاہ؟ وۄنۍ زَن گٔے اَسہِ اَمہِ کھۄتہٕ کَم ریٹ پَتہٕ۔ وۄنۍ چھا بروسہٕ آسان؟ ییٚتہِ نَے آسہِ اِنسانَن بروسہٕ تہٕ وۄنۍ کَتہِ کَرو روہنَس پٮ۪ٹھ بروسہٕ؟ کھسہِ سا کِنہٕ وَسٮ۪س؟ وٕچھُتھ نہ پَرُس کیٛاہ گوٚوُس پَتہٕ۔ پَرُس تھوٚو پَتھ پَتھ، پَتھ پَتھ، یوٚت کال نہٕ پَتہٕ ہٮ۪ونٕے ٲسۍ۔ دَپان ٲسۍ، کۄلہِ ژھٕنِو تہٕ أسۍ کوٚت نِمو؟ وۄنۍ کَرِ ہا مےٚ تہِ نخرٕ۔ اَہَن، وۄنۍ چھا پَے آسان؟ نَے کیٛازِ ٲس نہٕ پَے؟ کالہٕ پگہٕے ٲسۍ وَنان روہنَس کھسہِ تہٕ روہنَس کھسہِ۔ ٲسۍ نہ وَنان، ٹی وی یَن تامَے ٲسۍ وَنان، دَپان ٲسۍ، "روہن تھٲیِو پَتھ، روہن تھٲیِو پَتھ، روہنَس گژھِ وۄنۍ یِہُس اَصٕل ریٹ۔" اَدٕ ژٕ بامبرییَکھ تیٚلہِ تہِ، بیٚیہِ اوسُے ژےٚ مےٚ تھوٚمُت تہِ ؤنِتھ، یوٚت کال نہٕ بہٕ ییٚتٮ۪ن آسَے، روہن نَے کٕنزِ، روہن نَے کٕنزِ۔ اَہنہِ، یِمَے چھِ آز روہن وٲلۍ پھیرٕ تہِ کران۔ اَدٕ چھا بروسہٕ کٲنٛسہِ پٮ۪ٹھ آسان؟ اَدٕ ژےٚ ٲسٕکھ گرِ کُنۍ زٔنۍ، ژےٚ باسیووُے مےٚ نِیَن نہٕ رۄپیہِ 10 تہٕ ژےٚ کیٛاہ ژھُنُتھ پٔتۍ کِنی ژھۄپہٕ کٔرِتھ کٕنِتھ۔ اَہنہِ، تِمَے چھُ گُٹالہ کران آز۔ تو تاو تو وۄنۍ، وٕنہِ ہا چھُکھ تِمنٕے پرٛانیو زمانو تران۔ آزو چھُ ڈِجٹل تِمو کینٛہہ تام اوٚنمُت۔ تَمہِ سۭتۍ چھُ اِنسان یِوان سیوٚد تولنہٕ کوٗتاہ چھُ۔ تَتھ پٮ۪ٹھ چھِ پٮ۪وان زنٛگہٕ زٕ تھاونہِ تہٕ سیوٚد چھُ کھسان تٔتی۔ کٔژ کِلوٗ چھُ اِنسان؟ اَہن، تَتھ منٛز کیٛاہ ژور کرن؟ ژےٚ چھُتھ تھوٚمُت یی حٲصلہ کٔرِتھ، یِم چھِ کران ہُہ تہٕ یِم چھِ کران یہِ۔ اہن، آز نہ چھُ کران کانٛہہ۔ آزو چھُ یِمو ڈِجٹل کیٛاہ تام تھوٚمُت۔ بہٕ ہاو تُل پان تہِ، اکھتُے لٔجِس بہٕ 707 کِلوٗ لٔجِس بہٕ اکھتُے۔ مےٚ ہاو گوٚو پانس ہٲبتھ، مےٚ دوٚپ بہٕ چھَسا ییٖژاہ گۄبیمٕژ؟ کیٛاہ گوٚو؟ بہٕ ہاو ٲسٕس آسان زیادٕ سے زیادٕ 70 کِلوٗ، بہٕ ہاو چھَس وٲژمٕژ 707۔ تَتہِ تھاو تَے وۄنۍ، وۄنۍ گژھی زبان نینٛگلِتھ۔ نہ چھے تگان کتھ کرٕنۍ، نہ چھے تگان کینٛہہ۔ 707، ژےٚ ہا گوٚو 77، ژےٚ کتہِ پتہ دیٖن دُنہِچ؟ حرف ژورے آسہِ ہا تمہِ ساتہٕ پٔرمٕتۍ، اتے آسہِ ہی پتہ کوٗتاہ گوٚو تہٕ کیٛاہ گوٚو۔ تتھ تہِ حظ چھُ گژھان ژوٗر۔ اہن، ژےٚ چھے پاے اُکنتھ۔